تۄہہِ کیٛاہ باسیو تُہۍ کٔرِو جَلَس ہے غدٲری تۄہہِ ما چھُو باسان تُہۍ چھُو ترٛےٚ نَفر کیٛاہ چھِ ناو بہٕ چھُس کُنُس نہٕ تُہۍ پوشی مےٚ بہٕ کھٮ۪مو بہٕ اوسُس پنٛنہِ وَنہٕ یِوان ماننہٕ بیٚیہِ چھُوا تُہۍ باسان تۄہہِ چھُو باسان بہٕ چھُس کیٛاہ چھِ ناو یہِ کَمزور نَفر تُہۍ چھُو ترٛےٚ تُہۍ پوشی مےٚ دَم اگر چھُنا وٕچھِو کٔرِو وٕنی لَڑٲے وٕنی کٔرِو لَڑٲے وٕنی اگر تۄہہِ دَم چھُو ییٚتی کھٮ۪مو نہٕ ییٚتی باڈی چھُنا وٕچھان باڈی کھٮ۪مہٕ مَتھ ییٚتی ؤتھِو تھوٚد ؤتھِو ؤتھِو اگر دَم چھُو اگر تۄہہِ موٗڈ چھُنا وٕنۍکٮ۪س لَڑٲے کَرنہٕ کٔرِو وَتھ کَر مےٚ سۭتۍ لَڑٲے پریشان اَژان چھُ صُبحٲے کران موج بے عزتی ژیٖرۍ چھُ اَژان کران مول بے عزتی بہٕ چھُس پریشان ییٚمہِ ساتہٕ بہٕ اَژان تَمہِ ساتہٕ چھِ کران بے عزتی بہٕ چھُس دَپان بہٕ ژَلان بہٕ کر بہٕ ژَلہٕ ہا گرِ ہے ژَلُن نہ چھُنہٕ ژٕ کر کٲم تھانَس منٛز تَتہِ ترٛایہِ رِپوٹ پَتہٕ کَر کٲم پَتہٕ ژھٕنُن سٲری گَرِکۍ حوالات بٔرِتھ سَتٲیی کَرنہٕ کیٚنٛہہ اَسہِ آیہِ پانٛژھ ہَتھ کنال زٔمیٖن تِمَے تِم کوٚت گژھن تِمَن گوٚژھ تِمَن نی نہٕ کٕہٕنۍ میون مَشوَر مان ژٕ ژھٕنُن ژٕ حوالات تِم سٲری أمۍ پِتُر بٲیا کوٚر مےٚ راتھ وارٕ وَللہ ژٕ وٕچھ بیٚیہِ مان کیٛاہ چھِ پِتُر بٲے وَللہ کہِ مُرشِد میری زِندگی بَن گٔیے ہے جَنڈ بیٚہم گَرِ تہٕ وَنے مٔمی تانٮ۪تھ نِکرا سِنِس خٲطرٕ گَنڈ تُہۍ ؤنِو بہٕ کیٛاہ کَرٕ